بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ گوٚبرو، آز 16 جوٗن 2020، کلاس سون چھُ پٲنٛژمہِ جماعت۔ سون کِتاب یُس چھُ آز پیٖریڈ وٕنکیٚنَس چھِ، یہِ چھِ کٲشُر کشمیٖری۔ تہٕ سون یہِ ٹاپِک، سبق چھُ ناو وفادار یار۔ وفادار یار۔ آز چھُ اَتھ گوٚبرو لاسٹ پیراگراف۔ وٕچھ سا، اَسہِ پَریٛاو اوترٕ، ییٚلہِ تِم سُہ ووٗنٛٹَس پٮ۪ٹھ آیا، پَتہٕ وۄزا أکِس جایہِ، پَتہٕ وَنٮ۪کھ سان، مےٚ لٔج بۄچھِ۔ یِم گٔے پریشان، تہٕ أسۍ کیٛاہ کَرو؟ یِم ٲسۍ تَتہِ پرٛاران، یِم کھٮ۪ن، یہِ کھیٚیہِ أمسٕے۔ وَنان، یہِ ؤنِتھ کوٚرُن یِمَن ترٛٮ۪ن گرٛار۔ گرٛار معنی گوٚو روب کوٚرنَکھ تہٕ فوراً اوٚن أمۍ کِتھ کھٮ۪ن۔ اَمہِ برٛونٛہہ کُن پَرو أسۍ۔ کاو پٔژھۍ لوٚو تہٕ خرسہٕ گٔے مایوٗس۔ یِم گٔے ترٛیٚشوَے پریشان، مایوٗس گٔے۔ تِم درٛاے کھوٗژِتھ تہٕ أکِس جایہِ بِہِتھ کوٚرُکھ مشوَرٕ۔ یِم گٔے ترٛیٚشوَے أکِس جایہِ، یِمَن کیٛاہ اوس غرض؟ یہِ کھیٚیہِ ووٗنٛٹَس، اَسہِ تہِ بَنہِ کھٮ۪نا۔ أسۍ کَرو تِژھ کانٛہہ چال زِ ووٗنٛٹ کَرِ پانَے پَنُن پان سٕہس کھٮ۪نہٕ باپتھ پیش۔ یِم چھِ کَران زِ وَنان، أسۍ کَرو سُہ چال، ووٗنٛٹ گژھِ وَنُن پانَے، بادشاہَس، مےٚ کھےٚ سا۔ یہِ فٲصلہٕ نِتھ وٲتۍ تِم پنٛنِس بادشاہَس نِش تہٕ ووٚنہَس، بادشاہ سلامت، اَسہِ گوٚو نہٕ کُنہِ تہِ کانٛہہ شِکارا نظرِ۔ یِمو کوٚر مشورہ، آے ووٚنُن، بادشاہ صٲب، اَتہِ بَنیو نہٕ، اَتہِ چھُنہٕ کانٛہہ شِکارا، أسۍ ژھیٚنۍ گٲرۍ گٲرۍ۔ پَتہٕ ووٚننَس کاوَن، بادشاہ سلامت، بہٕ چھُس لۄکٹُے، مگر توتہِ چھی ژےٚ میون پان پیش، یژکھے تہٕ کھٮ۪تم۔ کاو ووٚتھُس، بادشاہ صٲب، اَتہِ بَنیو نہٕ کُنے، میون پان چھُے پیش، بہٕ چھُس لۄکٹُے، اگر مےٚ یژھکھ کھےٚ۔ پٔژھۍ لوٚو ووٚننَس، بادشاہ سلامت، بادشاہ سلامت، ؤلِو می کھیٚیِو۔ پٔژھۍ لوٚو ووٚتھُس، می کھیٚیِو۔ نہٕ جنابو، تُہۍ کھیٚیِو مےٚ۔ یہِ ووٚننَس خرسہن۔ خرسہٕ ووٚتھُس، نہٕ جناب، تُہۍ کھیٚیِو می۔ ووٚتھُس کُس؟ خرسہٕ۔ یِمَن کیٛاہ چھِ راے؟ یہِ وَنہِ، نہ سا نہ، تُہۍ چھِو لۄکٕٹۍ، بہٕ کھٮ۪مہٕ نہٕ تُہۍ کینٛہہ، بہٕ کھٮ۪مَن اوٗنٹ، اوٗنٹ چھُ بوٚڑ پَہَن۔ یِمَن ترٛٮ۪ن کُن وٕچھِتھ ووٚننَس ووٗنٛٹَن تہِ، بادشاہ سلامت، میون پان چھُ پیش، مےٚ کھیٚیِو۔ میون پان چھُ پیش، کھیٚتو مےٚ۔ سٕہن کوٚر سونٛچا تہٕ دوٚپنکھ، ٹھیٖک چھُ، ییٚلہِ تُہۍ وَنان چھِو، بہٕ کھٮ۪مو تُہۍ سٲری وارِ وارِ۔ اگر تُہۍ وَنان چھِو، بہٕ کھٮ۪مو تُہۍ وارِ وارِ، وارِ وارِ گوٚو، یعنی لگاتار اَکہِ دۄہ اَکھ، بیٚکہِ دۄہ بیٛاکھ، یِتھَے پٲٹھۍ وارِ وارِ۔ گۄڈٕ یی أکۍ سٕنٛز وٲرۍ، پَتہٕ بیٚکہِ سٕنٛز وٲرۍ، ہاں۔ یہِ بوٗزِتھ ترٛوو کاوَن پٔژھۍ لوٚو تہٕ خرسہن دَو تہٕ ژٔلۍ۔ یِمَن باسیو، ہو، یہِ بادشاہ لوٚگ وۄنۍ وَنان، بہٕ گۄڈٕ کھٮ۪مو وارِ وارِ، گۄڈٕ کھیٚیہِ مےٚ، پَتہٕ ہُمِس، پَتہٕ کُس کھیٚیہِ یہِ اوٗنٹَس، وۄنۍ کیٛاہ بَنہِ؟ یِمو کٔڑ ٹٕہہ۔ سٕہن ترٛوو اَسنا تہٕ ووٚنُن ووٗنٛٹَس۔ سٕہن ترٛوو اَسنا تہٕ ووٚنُن ووٗنٛٹَس۔ کیٛاہ ووٚنُس؟ ووٗنٛٹا، ژٕے یوت درٛاوہَم وفادار۔ ووٚنُس، یِم ژٔلۍ سٲری، ژٕے یوت درٛاوہَم وفادار، ژٕ ژوٚلُکھ نہٕ کینٛہہ، یوٚتام بہٕ زِندٕ چھُس۔ یہِ وَنان أمِس سٕہہ وَنان، کَس وَنان؟ ووٗنٛٹَس۔ ووٚنُس، یوٚتام بہٕ زِندٕ چھُس، توٚتام چھُکھ ژٕ میون یار۔ یوٚتام بہٕ زِندٕ چھُس، توٚتام چھُکھ ژٕ مےٚ یار۔ گوٚو، اَتہِ درٛاو وفادٲری ہُنٛد کہِ أمۍ کٔر وفادٲری، یہِ ژوٚل نہٕ کِہیٖنۍ، ہُمو کٔر ٹٕہہ، أمِس باسیٛو یہِ چھِ ہمدرد، ہُم ہسا، ہُم ٲسۍ ژھَلہٕ باز، أمۍ ووٚنُس، اَصٕل چھُکھ ژٕ مےٚ یار۔ تہٕ اِنشاءاللہ، اِنشاءاللہ اَسہِ سَپدو یہِ لیسن، صُبحَس کَرو أسۍ پَگہہ کِس پیٖریڈَس منٛز اَمِکۍ سوال۔ گوٚو نا ٹھیٖک؟ باقٕے۔